السلام علیکم ورحمۃ اللہ وبرکاتہ۔ GMC اننت ناگس منٛز آو اکھ دردناک حٲدثہٕ پیش۔ فیملی ہُنٛد وَنُن چھُ ڈاکٹرن ہٕنٛز لاپروٲہی وجہ سۭتۍ سپدیو پیشنٹ سُنٛد انتقال۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، اَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ ڈسٹرکٹ ہسپتال۔ أکِس زانٛہہ چھُنہٕ۔ پیشنٹ چھُ مران ییٚتٮ۪ن، ییٚتہِ چھُنہٕ کانٛہہ ڈاکٹرٕے نوٚن حظ۔ پیشنٹ چھُ سَننٕے، ییٚتہِ چھُنہٕ پیشنٹ سَننٕے گوٚمُت کِہیٖنۍ۔ کِہیٖنۍ نہٕ پیشنٹ سَنان، ییٚتہِ چھُ گُپن ڈاکٹر سَنیو۔ گُپن ڈاکٹر سَنیو، ییٚتہِ چھُنہٕ گُپن علاج کران۔ ہے، 6 بجہِ پٮ۪ٹھ ووتمُت ییٚتہِ، ییٚتہِ چھُنہٕ کانٛہہ ڈاکٹرٕے۔ کٕہٕنۍ ڈاکٹرٕے چھُنہٕ ییٚتہِ۔ تُہۍ تہِ چھِو مران۔ نہ چھُ ییٚتہِ ڈاکٹر کانٛہہ، نہ کینٛہہ۔ ہے، یہِ کانٛہہ اصل میٖڈیا وول۔ یِم چھِ بہن چو ڈاکٹرٕے چھُنہٕ ییٚتہِ کانٛہہ۔ میٖڈیا وول کانٛہہ چھُنہٕ ییٚتہِ۔ پیشنٹ چھُ مران، ییٚتہِ چھُنہٕ ڈاکٹرٕے کانٛہہ۔ 6 بجہِ پٮ۪ٹھ چھُ ییٚتہِ ووتمُت۔ ییٚتہِ چھُنہٕ ڈاکٹر۔ یہِ چھُ ہسپتال۔ 6 بجے، 6 بجے کانٛہہ اندر، 6 بجے، 6 بجے کانٛہہ پیشنٹ اندر، 9 بجے، 9 بجے، 9 بجے کانٛہہ ڈاکٹرٕے نوٚن۔ 9 بجے پیشنٹ اندر، 9 بجے، 6 بجے، 9 بجے پیشنٹ اندر، 6 بجے گوٚو یہِ انٹری ہاسپٹلس منٛز، ریفر کوٚر نہٕ یِمو ڈاکٹرو ژوٗرو کینٛہہ۔ یہِ ویڈیو کٔرۍزیو مہربٲنی کٔرِتھ شیئر حظ۔ اَمیُک ڈاکٹر، اَمیُک ذِمہٕ دار چھُ ڈاکٹر، ییٚمِچ ایڈمنسٹریشن، ییٚمِچ ایڈمنسٹریشن، ییٚمِچ ایڈمنسٹریشن۔ یہِ ہسپتال تہِ گٔٹیو، یہِ ژور ڈاکٹر چھِ شرابی، یہِ گُپن ڈاکٹر، ہم سکینہ عیدو سعید، وۄنۍ تہِ ووت زانان بِلکُل تہِ۔ یہ اس کی بیوی ہے، یہ میری بہن ہے۔ کیا کروں اس کو؟ ایک بچہ، ایک بچہ خالی، خالی 1 سال کا بچہ ہے یہ۔ 1 سال کا بچہ ہے۔ اَسہِ ووت وٕچھان حظ۔ کیا کروں میں اس کو؟ کہاں ہے ڈاکٹر؟ کہاں ہے وہ چور؟ چور! ویڈیو کٔرۍزیو مہربٲنی کٔرِتھ شیئر حظ۔ کیٛازِ کہِ وجہ ہے، 6 بجہِ پٮ۪ٹھ ووت۔ انصاف حظ کٔرۍزیو، انصاف۔ انصاف حظ کٔرۍزیو، انصاف۔ انصاف حظ کٔرۍزیو۔ آز سر، 6 بجہِ پٮ۪ٹھ ووت۔ پیشنٹ چھُ ییٚتٮ۪ن مران حظ۔ ییٚتہِ چھا موٗوی چلان؟ ییٚتہِ چھا موٗوی چلان؟ یہِ چھا موٗوی چلاوان ییٚتہِ؟ بَس لَٹہِ ووٚن مےٚ أمِس۔ تۄہہِ کۭتیاہ لَٹہِ ووٚن أمِس؟ لَچھ لَٹہِ۔ کوٗتاہ کال گوٚو تۄہہِ ییٚتٮ۪ن پرٛاران حظ؟ اَسہِ گوٚو اوٚڑ گھنٹہٕ پرٛاران۔ موجی، کیٛاہ دٔلیٖل چھِ؟ دود چھُوا؟ ڈاکٹر چھُنہ ییٚتہِ؟ کَتہِ چھُ ڈاکٹر؟ سسٹر، ڈاکٹر چھُنہ ییٚتہِ؟ اَتہِ ما چھِ آیہِ اَتھ کیٛاہ؟ GMC Anant ناگ، ییٚتہِ نہ حظ چھِ ڈاکٹر ایویلیبلٕے، پیشنٹَن چھِ ڈیتھ گٔمٕژ۔ تہٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ، سورُے پبلک چھُ وٕنکیٚس ییٚتٮ۪ن، ڈیڈ باڈی تہِ ہٮ۪کو أسۍ ہٲیِتھ۔ ینگ ڈِسیٖزڈ، یِم چھِ فیملی ممبر یِہِنٛدۍ۔ کوٗتاہ کال گوٚو تۄہہِ ییٚتٮ۪ن پرٛاران حظ؟ اَسہِ گوٚو اوٚڑ گنٹہٕ پرٛاران۔ موجی، کیٛاہ دٔلیٖل چھِ؟ دود چھُوا؟ ڈاکٹر چھُنہ ییٚتہِ؟ کَتہِ چھُ ڈاکٹر؟ سسٹر، ڈاکٹر چھُنہ ییٚتہِ؟